ڈِیَر سٹوڈنٹس، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آج ہمارا T1 کا جو لیسن ہے، For God's sake, hold thy tongue, hold thy tongue. لوگوں میں بہت سی برائیاں ہوتی ہے جو ان کی زندگیوں پر الٹا اثر ڈالتی ہیں۔ یعنی اَسہِ منٛز چھِ اِنسانَن منٛز واریاہ بُرٲیی آسان، یِم زَن سانہِ زِندگی پٮ۪ٹھ اُلٹہٕ اثر ترٛاوان چھِ۔ ایسی ہی عام برائی ہے چُغل خوری، یُس أسۍ اکھ أکِس چُغلہِ کھٮ۪وان چھِ۔ اس سبق میں چغل خوری کے برے اثرات کو مختلف مذہبی اور غیر مذہبی ماخذوں سے اجاگر کیا گیا ہے۔ یہِ چُغل خوری کۭژاہ بدکٲری چھِ، گُناہ گٲری چھِ، مُختٔلِف مذہبو تہِ چھِ اَتھ پٮ۪ٹھ ممٲنیت کٔرمٕژ، غٲر مذہبن ہٕنٛدۍ ماخذ یِم زَن چھِ، تِم تہِ چھِ اَتھ پٮ۪ٹھ وَنان کہِ یہِ ہسا چھُنہٕ غلط چیٖز۔ وۄنۍ پَرو أسۍ لیسن، تۄہہِ لَگہِ پَتہ کہِ کیٛاہ چھُ چُغل خورٕ سُنٛد سزا تہٕ کیٛاہ بوٚڑ گُناہ چھُ یہِ کٲنٛسہِ ہٕنٛز چُغل خوری کَرٕنۍ، عٲب گویی کَرٕنۍ۔ Like our hands, our tongue has the power to do good or evil to others. یِتھ پٲٹھۍ سانٮ۪ن اَتھن چھُ طاقت کٲنٛسہِ سۭتۍ اَصٕل کرنُک، کٲنٛسہِ سۭتۍ بُرٕ کرنُک، یِتھ پٲٹھۍ چھُ سانہِ زبٲنۍ تہِ طاقت کہِ یہِ چھُ کٲنٛسہِ سۭتۍ اَصٕل ورتاوان تہٕ کٲنٛسہِ سۭتۍ چھُ بُرٕ ورتاوان۔ So it is common in humans to do down others by speaking ill of them behind their backs. اِنسانن منٛز یہِ چیٖز وٕچھنہٕ یِوان کہِ أسۍ ہسا چھِنہٕ بیٛاکھ پننہِ نِش کمتر زاننہٕ خٲطرٕ أمۍ سٕنٛز بُرٲیی پٔتۍ کِنۍ کران، أمِس پٔتۍ کِنۍ کران۔ The Quran admonishes those who indulge in such activities. قرآن چھُ تنبیہ اَسہِ کران کہِ یِمن ایکٹیویٹیزن منٛز یُس زن اِنسان، یعنی چُغل خوری منٛز یُس زن اِنسان مُلوث چھُ، أمِس چھُ قرآنس منٛز آمُت سخت الفاظن منٛز ممٲنیت کرنہٕ کہِ ژٕ روز سا اَمہِ نِش باز۔ As the Quran says, قرآن چھُ أمِس وَنان، "Woe to every kind of scandal monger and the backbiter." مطلب، in the above quoted ayat, holy verse, two vices are strongly condemned. اتھ آیتس منٛز چھِ دۄن آوازن ہٕنٛز آمٕژ مذمت کرنہٕ، scandal mongering and backbiting. یعنی فضیحت کرنے والوں اور چغل خوروں پر۔ سکینڈل مونجر، چغل خور، اینڈ بیک بائٹر، پیچھے چبھنے والا۔ اگر بوزو أسۍ کہِ یُس ہسا پٔتۍ کِنۍ کتھ آسہِ کران۔ Scandal mongering, talking or suggesting evil of somebody. Scandal mongering means کٲنٛسہِ مُتعلق کرو أسۍ بُرٲیی ہٕنٛز کتھ یا ونو تٔمِس مُتعلق بُرٕ بیٚکِس نفرس، by words or gestures، یا لفظو سۭتۍ یا ہاوو اِشارو سۭتۍ، or behavior, mimicry, scams, insult, belittling of character behind their backs, even if whatever is said is true, provided the motive is evil. اگر اتھ منٛز تُہنٛز یہِ چیٖز، أمِس شخصس منٛز یِم چیٖز آسن، مگر تُہُنٛد موٹِو آسہِ یہِ بدنام کرُن، یہِ شخص آسہِ تۄہہِ ذلیل خوار کرُن، تہٕ تیٚلہِ ہسا ونو أسۍ کہِ یہِ ہسا چھُ چُغل خوری منٛز یِوان۔ چغل خوری کے الفاظ کے ذریعے کسی کو بول کر برائی کرنا یا حرکت کے ذریعے سکنات سے کسی کی برائی کرنا، دوسرے کہ پیٹھ پیچھے ان کے کردار میں کھوٹ نکالنا، جہاں تک کہ جو بھی کہا گیا وہ سچ ہی کیوں نہ ہو، لیکن مقصد برا ہو۔ اگر یہِ صحیح تہِ آسہِ، مگر مقصد آسٮ۪س بُرٕ، تیٚلہِ ہسا چھُ یہِ چُغل خوری منٛز یِوان۔ Further, the Prophet Muhammad صلی اللہ علیہ وسلم said, سٲنۍ ٹٲٹھۍ نبیَن تہِ چھُ اَتھ بارَس منٛز ووٚنمُت، that the stimulate of a person who indulge in backbiting is to a man who has eaten the flesh of his dead brother. سٲنۍ نبی آخر زمان پیغمبر حضرت محمد صلی اللہ علیہ وسلمو تہِ چھُ ووٚنمُت کہِ فنا گٔژھِن سُہ شخص، أمۍ سٕنٛز حالت ہسا چھِ یِژھٕے، یُس یہِ چُغل خوری کران آسہِ، یہِ ہسا چھُ زن تہِ پننِس مۄمتِس بٲے سُنٛد ماز کھٮ۪وان۔ Also, it is reported by the Hazrat Ibn Hamid rahmatullahi alayh that he had once asked the beloved Prophet to give me a prayer for reciting. The Prophet said, caught hold of his hand and suggest to recite this prayer. دپان حضرت ابن حمید لکھتے ہیں کہ انہوں نے ایک بار پیغمبر حضرت محمد صلی اللہ علیہ وسلم سے پوچھا کہ مجھے ورد کرنے کے لیے کوئی دعا بتائیں، یعنی یاد کرنہٕ خٲطرٕ ؤنۍ تو مےٚ کانٛہہ دعا۔ رسول خدا نے اس کا ہاتھ پکڑا اور انہیں یہ دعا یاد کرنے کے لیے کہی۔ تہٕ یہِ دعا دیُتنس یاد کرنہٕ خٲطرٕ۔ O Allah, I seek refuge in thee from the evils of ears, eyes, heart and tongue. خدایا، میں پناہ چاہتا ہوں برا سننے سے، برا دیکھنے سے، برا ہارٹ میں خواہش اٹھانے سے اور برائی اپنی زبان پہ لانے سے۔ تو اس کے ساتھ ہی آج کا یہ جو ویڈیو تھا، یہیں پہ ختم کرنے کی اجازت دیجیے۔ تو انشاءاللہ کل نئے ویڈیوز کے ساتھ، اس میں جو کچھ ورڈز ہیں، ان کا اردو میں ترجمہ ہے، تو یہ یاد کر لیجیے گا۔ نئے ویڈیو کے ساتھ پھر انشاءاللہ کل ملاقات ہو جائے گی۔ تب تک خدا حافظ۔